اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 6، سبجیکٹ کشمیری، ڈیٹ 18/8/2020۔ ٹاپک چھُ اَسہِ ریمیننگ لیسن، چوٗنٛکہِ اَسہِ راتھ أڑہن پٔرمٕژ آرٹُک پارٹُک، اَمیُک اوٚڑ چھُ وُنہِ بقایا۔ یہِ چھُ بٔڑ لیسن، یہِ مۄکلاوو أسۍ وارٕ وارٕ انشاءاللہ، مگر تۄہہِ گژھیو سمجھ یُن۔ اَسہِ چھُ راتھ پوٚرمُت ڈاکٹر صٲب وعلیکم سلام۔ سمجھ چھُوا یِوان؟ اَمہِ بۄنہٕ کَنہِ چھُ مٲج یٔڈ دارِ سۭتۍ چھُ چرٛنٛگ دِوان۔ ڈاکٹر صٲب، تیٚلہِ سُہ آبہٕ قطرہ ہنا أنِو۔ مٲج نیران آب اننہِ، یعنی مٲج درٛاے آب اننہِ۔ سلطانس کُن، تیٚلہِ سا گوٚبرا، تَلہٕ سا گوٚبرا زٮ۪و ہاو۔ یِتھ پٲٹھۍ، تَلہٕ سا گوٚبرا زٮ۪و ہاو۔ شاباش۔ کھٮ۪مُت کیٛاہ چھُے؟ کھٮ۪مُت کیٛاہ چھُس؟ ابا جان، یہِ اوس جناب ماجہِ سۭتۍ سالس گوٚمُت۔ ابا جان ونان ڈاکٹرس، یہِ اوس ماجہِ سۭتۍ گوٚمُت سالس۔ ادٕ راتھ آو ژیٖرۍ تورٕ تہٕ راتھ کیُتھُے کوٚرنس یٔڈ دود۔ یعنی یہِ اوس گوٚمُت ماجہِ سۭتۍ سالس، راتھ کیُتھُے کوٚرنس یٔڈ دود۔ ڈاکٹر صٲب دپان چھُس، پرواے چھُنہٕ کینٛہہ، دود دوا دِموس، یکدم گژھِ ٹھیٖک، مگر کھٮ۪نس چٮ۪نس منٛز پزِ احتیاط۔ سمجھ چھُوا یِوان؟ شاباش۔ ابا جان تہٕ جناب چھُ پوٚز۔ ڈاکٹر صٲب سلطانس کُن، ژےٚ کیٛاہ چھُے کھیوٚمُت؟ ژےٚ کیٛاہ اوسُے کھیوٚمُت؟ انسانس پزِ غذا تیُتُے کھیوٚن یوٗت ضروٗرت آسہِ۔ یعنی مزید زیادٕ گژھِ نہٕ کھیوٚن کینٛہہ، خطرٕ چھُ آسان۔ سمجھ چھُوا یِوان؟ تیُتُے گژھِ کھیوٚن، اکھ میوٚن گژھِ تھاوُن کمٕے۔ تَمہِ سۭتۍ چھُ انسان ہلکہٕ روزان۔ زیادٕ غذا کھٮ۪نہٕ سۭتۍ چھُ تکلیف واتان۔ سمجھ چھُوا یِوان؟ مٲج آبہٕ گِلاس ہٮ۪تھ اَژان، یعنی مٲج اَژان آبہٕ گِلاس ہٮ۪تھ اَندَر۔ ڈاکٹر صٲب تھرمامیٹر آبہٕ سۭتۍ چھٔلِتھ سلطانس ٲسَس منٛز تھاوان۔ ڈاکٹر صٲب تھاوان سلطانس ٲسَس منٛز تھرمامیٹر۔ آب اوسُس ونان، سالس کالس پٮ۪ٹھ چھُ اَسہِ پزِ کھۄتہٕ زیادٕ کھیوٚن۔ یعنی مطلب، ییٚمہِ وقتہٕ أسۍ گژھان چھِ سالس، اَسہِ پزِ تیوٗتُے کھیوٚن یوٗت شوٗبہِ۔ یعنی بتہٕ تھوو 2 میٖٹھ، 4 میٖٹھ کمٕے، نفسس زیادٕ گژھِ نہٕ کھیوٚن کینٛہہ، کیونکہ زیادٕ بنان چھُ کُنہِ تہِ وقتہٕ زوال۔ یہِ چھُ صحتس خٲطرٕ سٮ۪ٹھاہ مُضِر زیادٕ بتہٕ کھیوٚن۔ ابا جان، یہِ جناب چھُ رٔزیٖل پہن۔ ڈاکٹر صٲبس ونان چھُ رٔزیٖل بچہِ۔ شُرۍ چھِنہٕ یورُک مانٲنی۔ ڈاکٹر صٲب سلطانس کُن، شُرٮ۪ن پزِ ہمیشہِ مٲلِس ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ پکُن۔ اگر ژےٚ مونمُت ٲسی تہٕ یوٗت تکلیف واتہِ ہے نہٕ کینٛہہ۔ سلطانس تھرمامیٹر ٲسس منٛز کڑان تہٕ اتہِ وٕچھان، أمِس چھُ تپھ تہٕ أنٛدرمن ییٚلہِ گڑبڑ آسہِ، تپھ چھُ کھسان تہٕ سۭتۍ گژھِ ٹھیٖک۔ مٲج، جناب، أمِس کیٛاہ دِمو کھٮ۪نس؟ مٲج، أمِس کیٛاہ دِمو کھٮ۪نس؟ آز گوٚو یوٗتُے، اللہ تعالیٰ کٔرِنو کامیاب کامران۔ بقایا پرو صُبحس۔